آز برونٛٹھ وٕچھتو تُہۍ 50-60 ؤری، کٲنٛسہِ بُزرگس پرٛژھتو، دپان ٲسۍ کٔشیٖرِ منٛز، فلٲنۍ سٕنٛدِ گرِ چھُنہٕ کھیوٚن چیوٚن جٲیز، تتہِ نٹِچ ترٛیش چھِ حرام۔ کیٛازِ چھِ تتہِ نٹِچ ترٛیش حرام؟ ہے، تِمن ہسا چھِ گرس منٛز بالغ بچہِ، تِم چھِنہٕ تٔمِس نِکہٕے کران۔ حالانکہ تِمن لوٗکن آسہٕ نہٕ ڈگری زیادٕ، مگر یہِ شعوٗر اوس تِمن کہِ بچہِ چھِ یِمن عذابس منٛز، بالخصوٗص ٲسۍ ونان بالغ کوٗر چھےٚ گرس منٛز۔ یہِ تو تۄہہِ وۄنۍ یتھ زمانس منٛز 45 وُہُر تہِ چھِ یہِ کشے نیوٗن۔ کٲنٛسہِ تہِ مُسلمانس اگر سوال کرو، دپوس، رسول رحمت صلی اللہ علیہ وسلم شریعت کیٛاہ یژھان؟ نکاح گوٚژھا گژھُن جلدی کِنہٕ یہِ گوٚژھ گژھُن ژیٖرۍ؟ جواب کیٛاہ ونان؟ جلدی حض کِنہٕ ژیٖرۍ؟ جلدی ژیٖرۍ یی تۄہہِ وۄنۍ یِتھ پٲٹھۍ سمجھ۔ مٲنۍ تو، یہِ چھُ 25 وُہر، 25 وُہرِس کرٕ خاندر کِنہٕ 50 وُہرِس کرو؟ یِہوٚے نیٖتو تُہۍ، تۄہہِ یِتھَے پٲٹھۍ سمجھ۔ جلدی تہٕ ژیٖرۍ کیٛاہ گوٚو؟ حالانکہ اسلام کیٛاہ چھُ ونان، جلدی کیٛاہ گوٚو، سُہ ہیٚکہِ نہٕ مولوی تہِ ؤنتھٕے۔ تِکیٛازِ تور واتوٕے نہٕ أسۍ، واقعی چھُ سُہ واریاہ دوٗر اَسہِ نِش، سۄ دٔلیٖل۔ کم از کم چھُ مےٚ یاد عجیٖب و غریٖب معاملہٕ۔ شخصن کوٚر، ڈاکٹر ٲس أمِس بٔچی 25 ؤرِش، أمِس کوٚرُن نکاح۔ یہِ چھُس بہٕ اکثر ونان یہِ مثال۔ أمِس چھِ ہمساے ونان، "کیٛاہ ہا گٔے ژےٚ؟" کٲشِر پٲٹھۍ یَتھ أسۍ ونان، بتہٕ تاوَن اوس یہِ، ژےٚ ژھُنُتھ أمِس نِچی تاوَن۔ تَس بجایہِ کَس؟ یُس زن 45 وُہرِس پٮ۪ٹھ وٕنہِ سونٛچٲنی آسان، دَپان، "آہا، ییٚمِس کیٛاہ چھُ سمجھ آمُت، یہِ کیٛاہ چھُ ایڈوانسڈ، یہِ کیٛاہ سا چھُ ترقی وول، ترقی پسند۔" تُہۍ وٕچھِو رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدِ تعلیٖمات۔ اگر أسۍ وٕچھو، نیٹُک زمانہٕ چھُ، گٔژھِو کٔرِو تُہۍ سٔرٕچ اکھ، لیٹ میریج۔ لیٹ میریج گوٚو یِہوٚے خاندرس ژیر لاگُن۔ تُہۍ وٕچھِو، اتھ چھُ آسان دِتھ لسٹ اکھ۔ میڈیکل ڈاکٹرن پرٛژھتو تُہۍ، تِم ونن پنٕنۍ الگ دادٮ۪ن ہُنٛد لسٹ۔ نۄم نۄم دٲدۍ ہسا چھِ کران انسانس، اگر سُہ نکاح کرِ ترک یا کرِ نکاح ژیر۔ یہِ ونن ڈاکٹر اکھ لسٹ۔ سائیکیٹرسٹ یِم زن چھِ ماہرین نفسیات، تِم ونن ذہنی طور ہسا چھِ نۄم نۄم دٲدۍ وُزان انسانس، اگر نہٕ تٔمِس ٹایمس پٮ۪ٹھ نکاح گژھِ۔ سوشالجسٹ چھِ آسان بیٛاکھ جماعت، تِمن چھِ أسۍ ونان ماہرِ سماجیات۔ تِم چھِ سماجس پٮ۪ٹھ ریسرچ کران۔ تِم ونن تۄہہِ سماجس چھُ نۄم نۄم نۄقصان اگر نہٕ ٹایمس پٮ۪ٹھ نکاح کرو۔ وۄنۍ تھٲیتو تُہۍ یِم سٲری نۄقصان پتھر۔ اتہِ اگر سٲری ونن اتہِ چھُ فٲیدَے فٲیدٕ، مگر أسۍ کرو کتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدِ فرماونہٕ مطابق چھُ، "من تزوج فقد استکمل نصف الدین۔" ییٚمۍ ہسا نکاح کوٚر، تٔمۍ ہسا کوٚر نصف دیٖن مکمل۔ "فلیتق اللہ فی النصف الباقی"، وۄنۍ کھوژِن سُہ اللہ تعالیٰ ہس باقٕے دیٖن کِس بارس منٛز، باقٕے نصف کِس بارس منٛز۔ امیُک مطلب گوٚو، یُس 25 وُہُر ہیٚکہِ نکاح کٔرِتھ، مگر أمۍ کوٚر 50 وُہٕرۍ۔ مطلب گوٚو، اگر یہِ باقٕے سٲرسٕے دیٖنس پٮ۪ٹھ تہِ آسہِ عمل پیرا، أمۍ چھُ پنُن نصف دیٖنُک ثواب 50 ؤرین کوٚرمُت ضایع۔ یہِ چھا ایٖمٲنی فٲیدٕ کِنہٕ نۄقصان؟ جواب ؤنِو حض۔ گوٚو، یہِ ہیٚکہِ نہٕ پوٗرٕ کامل مومن بٔنِتھ یوٚتام نہٕ یہِ نکاح کرِ، اگر نہٕ أمِس نکاح کرنس اندر کانٛہہ شرعی یا معقول عذر آسہِ۔ اس لیے مطلب چھُ میانہِ وننُک یہِ کہِ نۄقصانات چھِ واریاہ۔ ساروی کھۄتہٕ بوٚڑ نۄقصان چھُ ایٖمٲنی نۄقصان أمِس انسانس یُس لیٹ میریج چھُ کران۔ ترٛیٚیِم ذمہ داری نکاح کِس بارس منٛز۔ نکاح گوٚژھ گژھُن سہل کِنہٕ مُشکِل؟ سہل۔ چھِ أسۍ مسجد منٛز ونان۔ ییٚلہِ أسۍ سماجس منٛز دُکانس پٮ۪ٹھ چھِ آسان کتھ کران، تمہِ وِزِ اگر بہٕ تۄہی ونہٕ، خانس منٛز کوٚر أکۍ نفرن نکاح، أمۍ لٲگۍ 2 لچھ رۄپیہِ، بیٚیہِ کوٚر، أمۍ لٲگۍ 2 کرور۔ ؤری وادن چھُنہٕ اَسہِ ہوش یِوان ہُمِس تعریٖف کٔرۍ کٔرۍ۔ کٔمِس؟ 2 لچھ وٲلِس کِنہٕ 2 کرور وٲلِس؟ مگر مسجد منٛز ما چارٕ مولویَس وننس، نہ حض، سہل گژھِ آسُن۔ تِکیٛازِ یہِ چھِ پَیی کہِ اَتہِ پیٚیہِ فتوا بوزُن، یہِ لگایہِ خبر کُس فتوا۔ چھُ سوال سانہِ خٲطرٕ۔ تُہۍ وٕچھِو سانٮ۪ن خاندرن منٛز، بہٕ چھُس اکثر یہِ عرض کران، سانٮ۪ن خاندرن ہٕنٛز لاکم چھِ دۄیو منٛز أکِس نفرس اَتھِ آسان۔ یہِ وٕچھزیو تُہۍ، کٔرۍزیو پننہِ جایہِ تحقیٖق۔ یا تہٕ آسہِ خاندانُک ساروی کھۄتہٕ بوٚڑ جاہل، خاندرُک کمانڈر اِن چیف آسہِ سُے۔ گٔژھِو وٕچھزیو، سرٕ کٔرِتھ۔ اکثر جاین چھُ یی گژھان۔ نتہٕ آسہِ کٲنٛسہِ دٮ۪دٕ صٲبہِ، کٲنٛسہِ خاتوٗنہِ اَتھِ خاندرٕچ کمانڈ۔ مرد تہِ آسن تتہِ سٮ۪ٹھاہ، مگر کٲنٛسہِ ہُنٛد آسہِ نہٕ تتہِ چلان۔ یِہوٚے وجہ چھُ بدعتن تہٕ خرافاتن کپٲرۍ کِنٮ۪تھ گژھِ سدِ باب، کتہِ گژھِ تہٕ کپٲرۍ کِنٮ۪تھ گژھِ صدارُک۔ ساروی کھۄتہٕ پتھ یُس ژوٗرِ چھُ آسان خاندرس منٛز، سُہ چھُ آسان سُہ یُس ساروی کھۄتہٕ باشعوٗر آسہِ، تِکیٛازِ تٔمِس چھُ خطرٕ۔ اگر تٔمۍ کتھ کٔر، اگر تٔمۍ ووٚن راتھ کیُتھ کیٛازِ چھِ یِم مجلس کرنہِ، یِم کرو دۄہلہِ، تٔمِس چھُ خطرٕ۔ اگر تٔمۍ ووٚن 100 نفر کوٚت چھُ نیُن، 10و سۭتۍ چلہِ نا کٲم، تٔمِس چھُ خطرٕ۔ اگر تٔمۍ ووٚن 55 ویرایٹیو سۭتۍ کیٛازِ چھُ پکناوُن کار، پانٛژو سۭتۍ چلہِ نا اَسہِ، تٔمِس چھُ خطرٕ۔ تہٕ قدمس قدمس پٮ۪ٹھ چھُ تٔمِس خطرٕ۔ توے چھُ ساروی کھۄتہٕ زیادٕ سُے ژَمیومُت آسان، یُس ساروی کھۄتہٕ باشعوٗر یُس اتھ خاندانس منٛز آسہِ۔ ساروی کھۄتہٕ بوٚڑ جاہل چھُ آسان کمانڈر۔ یِہوٚے وجہ چھُ کہِ مسجد منٛز چھِ أسۍ ونان ساروی کھۄتہٕ سہل نکاح حظ گوٚو ساروی کھۄتہٕ بہتریٖن، مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ گرن منٛز، تتہِ چھُ آسان اتھ الٹہٕ چلان۔ سہل نکاحس کیٛاہ فٲیدٕ چھُ؟ اگر أسۍ وٕچھو سہل نکاحٕکۍ فٲیدٕ، گۄڈٕنیتھ چھُ یہِ انسان، تُہۍ وٕچھِو، تُہۍ لٔبِو دُنیاہس منٛز تِم تہِ گرٕ، دُنیہٕچ کیٛاہ وَنہٕ بہٕ، وَنہٕ تۄہہِ کنٛگنٕچ یہِ دٔلیٖل۔ یِم تُہۍ وٕچھِو، یہِ چھُ نفر 30 ؤرین زینان، وۄنۍ کوٚرُن خاندر، پتہٕ چھُ بیٚیہِ 30 ؤرین امہِ خاندرُک قرضہٕ نکھٕ والان۔ گوٚو پوٗرٕ أمۍ سٕنٛز زندگی چھِ خاندرس سۭتۍ گژھان، بلکہِ امہِ چٮ۪ن پریشٲنین سۭتۍ گژھان۔ بلکہِ وٕچھِو تُہۍ، بعضے چھِ تتھ منٛز پتہٕ خودکُشی پٮ۪ٹھ واتان، ییٚلہِ نہٕ قرضے نکھٕ ووت کران کیٛاہ۔ گوٚو اگر یہِ سہل خاندرس کُن یی ہا، أمِس یی ہا گۄڈٕنیتھ پانس فٲیدٕ، امہِ پتہٕ یی ہا أمۍ سٕنٛدِس سماجس، أمۍ سٕنٛدِس محلس فٲیدٕ، تِکیٛازِ لوٗکھ کرہن انشاءاللہ دپان، نہ، فلٲنۍ سہل پٲٹھۍ کوٚر، یہِ چلہِ انشاءاللہ۔ ساروی کھۄتہٕ اہم چھُ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ چندٕ بچُن گٔے وۄنۍ اکھ دٔلیٖل۔ ساروی کھۄتہٕ بوٚڑ فٲیدٕ چھُ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، خیر النکاح برکۃ ایسرہ۔ ساروی کھۄتہٕ زیادٕ برکت چھو تتھ نکاحس منٛز یُس ساروی کھۄتہٕ زیادٕ سہل آسہِ۔ وۄنۍ چھِ أسۍ خاندرن منٛز برکت ژھانڈان کِنہٕ بے برکتی؟ جواب ؤنِو حظ۔ برکت۔ برکت یا مشکلاتن منٛز کِنہٕ آسٲنی منٛز؟ آسٲنی منٛز۔ یہِ کۄم فرماوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے چھِ ضروٗرت أسۍ بناوو مِشن کہِ نکاح گوٚژھ کیٛاہ بنُن، مشکل کِنہٕ آسان؟ آسان۔